بہٕ چھَس أکِس مرکزس پٮ۪ٹھ ظۄن دیُناوُن یژھان۔ أکِس مِنٹَس باپتھ خۄدایَس یِمن حالاتن منٛز بوزنہٕ تہٕ فٲصلہٕ نِنہٕ برٛونٛہہ چھَس کینٛہہ وَنُن یژھان۔ توٚروٕ فِکرِ تۄہہِ میون وَنُن تۄہہِ؟ تہٕ جان، ترٛیٚیو لوٗکو سمجھٲوٕس بہٕ۔ پٔزۍ پٲٹھۍ سمجھٲوٕس بہٕ ترٛیٚیو لوٗکو۔ خٲر، مےٚ چھُ باسان، مےٚ پَزِ أتھۍ سۭتۍ روزُن۔ فِکرِ توٚروٕ یہِ بہٕ وَنان چھَس؟ آ؟ ٹھیٖک چھُ، شُکریہ۔ تۄہہِ منٛز کۭتیاہن ہٮ۪کن جواب دِتھ پرٛٮ۪تھ چیٖزُک؟ تُہۍ چھِو نہٕ تِمو منٛز یِم سونٛچنس منٛز وقت چھِ لگاوان۔ تُہۍ چھِو یِتھ پٲٹھۍ کران۔ میون مطلب، تُہُنٛد بولُن بنٛد کرنہٕ برٛونٛہہ ہٮ۪کہٕ بہٕ جواب دِتھ۔ زانان چھِو، مےٚ چھُ گۄڈَے تہِ کوٚرمُت زِ ترٛیٚیو لفظو پتہٕ چھُنہٕ کینٛہہ تہِ وَنُن۔ بہٕ ہٮ۪کہٕ تُہنٛدِس ترٛاونس پرٛٲرِتھ جواب باپتھ۔ یوحنا 5:30، میانہِ خیال چھُ حٲرانی وول وعدٕ۔ یہِ گژھِ سانہِ زندگی ہُنٛد مُقدس وعدٕ آسُن، یتھ منٛز چھُ عیسیٰ پانہٕ کتھ کران۔ بہٕ ہٮ۪کہٕ نہٕ پننِس پانس کِہیٖنۍ تہِ کٔرِتھ۔ عیسیٰ چھُ ونان، سُہ ہیٚکہِ نہٕ پننِس پانس کِہیٖنۍ تہِ کٔرِتھ۔ مےٚ چھُ صرف خۄداے سٕنٛدِس حُکمٕچ تعلیٖم کرٕنۍ ہیٚچھِنۍ۔ یِتھ کٔنۍ بوزان چھُس، تیُتھُے انصاف چھُس کران۔ بہٕ ہٮ۪کہٕ نہٕ پانہٕ کِہیٖنۍ تہِ کٔرِتھ۔ یہِ چھُ اَمہِ باپتھ، کیٛازِکہِ یہِ ہٮ۪کہٕ نہٕ بہٕ پننہِ یژھایہِ سۭتۍ کٔرِتھ۔ یُتھ کینٛہہ یہِ چھُ نہٕ کران، یُتھ میون کانٛہہ مقصد یا خٲہِش پوٗرٕ گژھِ سپدٕنۍ۔ بہٕ چھُس یہِ کران پننہِ ذاتِ پاکس باپتھ، ییٚمۍ بہٕ یور چھُنس سوٗزمُت۔ پٔزۍ پٲٹھۍ، ییٚمۍ بہٕ یور چھُنس سوٗزمُت، بہٕ چھُس تٔمِس باپتھ یہِ کران۔ واو! تۄہہِ پزِ یہِ قریب 50 لٹہِ پرُن شروع گژھنہٕ برٛونٛہہ۔ ظۄن دِیِو، بوٗزِو، تٔمۍ اوس ووٚنمُت، بہٕ چھُس نہٕ پانہٕ کِہیٖنۍ تہِ کران۔ تہٕ پٔزۍ پٲٹھۍ چھُس نہٕ بہٕ کٲنٛسہِ پرکھاوان، نہ چھُس فٲصلہٕ نِوان خۄداے سٕنٛزِ یژھایہِ ورٲے تہٕ بوزان چھُس سُہ کیٛاہ چھُ یژھان۔ تہٕ تٔمۍ ووٚن، یوٚدوَے بہٕ حالاتن ہُنٛد جٲیزٕ کرٕ یا کرنٕچ ضروٗرت چھِ، تہٕ تیٚلہِ چھِ سۄ ضروٗر صحیح، کیٛازِکہِ انصاف چھُس نہٕ بہٕ کران، بلکہِ پننِس سوزنس وٲلِس کتھ چھُس بوزان۔ بہٕ ہٮ۪کہٕ ژےٚ ؤنِتھ، یہِ وتھ واریاہ چیٖز یِم أسۍ چھِنہٕ ونان، یوٚدوَے أسۍ رژھ کھنٛڈ پرٛاران چھِ وٕچھنہٕ باپتھ زِ اَسہِ منٛز کیٛاہ چھُ سکوٗن۔ یہِ چھِ تتھ مُتعلق وننہِ سٮ۪ٹھاہ کتھ یِم أسۍ چھِنہٕ ونان۔ واریاہ کتھٕ چھِ یِم أسۍ چھِنہٕ کران۔ واریاہ راز آسان یِم أسۍ چھِنہٕ ونان۔ واریاہ مشورٕ آسان یِم دِنٕچ ضروٗرت چھنہٕ۔ یوٚدوَے أسۍ ہنا کوٗشِش کرو زِ خۄداے سٕنٛزِ لایہِ منٛز کِتھ پٲٹھۍ چھُ روزُن اَسہِ۔ خۄدایَس منٛز چھِ لَے تہٕ سۄ چھَنہٕ ییٖژاہ تیز۔ جلد بٲزی واجٮ۪ن دیوانہ وار سانہِ زندگی ہٕنٛدۍ پٲٹھۍ گرٕ نیرن وِزِ چھِ أسۍ تیٖتیٛاہ پریشان آسان، حٲرٲنی چھَنہٕ زِ پوٗرٕ دۄہَس روزو أسۍ لوٗکَن پٮ۪ٹھ وۄپھان۔ ٹھیٖک چھُ وۄنۍ۔ وۄنۍ کینٛہہ کہانی۔ مےٚ کٔر انٹرنیٹ پٮ۪ٹھ کہانی ژھانٛڈٕنۍ شروٗع۔ سُہ اَمہِ باپتھ زِ انٹرنیٹس پٮ۪ٹھ چھِ جان تہٕ پرٛٮ۪تھ قٕسمٕچ کہانی میلان۔ پتہٕ سوٗنٛچ مےٚ زِ مےٚ چھَنہٕ یہِ کرنٕچ ضروٗرت، کیٛازِکہِ میٛٲنۍ چھِ پنٕنۍ زندگی تہِ سٮ۪ٹھاہ اکھ کہانی پٔزۍ پٲٹھۍ۔ عیسیٰ اوس گھنٹہٕ وادن ونان، مگر مےٚ ہیٚچ نہٕ وُنیُک تام اکھ تہِ ؤنِتھ۔ مےٚ پیٚیہِ نہٕ زانٛہہ کہانی ونٕنۍ، کیٛازِکہِ مےٚ نِش اوس نہٕ یُتھ کینٛہہ تہِ بہٕ ہیٚچھناوٕ۔ تہٕ سُہ اوس نہٕ میانہِ زندگی منٛز۔ بہٕ چھَس وۄمید تہٕ دُعا کران تہٕ یقین چھُ زِ خۄداے میٲنِس دِلس منٛز ترٛوومُت چھُ، سُہ کرِ تۄہہِ ہوشیار کرُن شروٗع اتھ گۄناہس مُتعلق، کیٛازِکہِ سُہ چھُ یُتھُے تہٕ بیٚیہِ چھُ غروٗرس منٛز آمُت۔ تہٕ میون مانُن چھُ زِ خۄداے چھُ غروٗرس خراب مانان۔ امہِ کھۄتہٕ تہِ زیادٕ چھُ سُہ یژھان زِ أسۍ کرو پوٗرٕ پٲٹھۍ تس پٮ۪ٹھ تکیہِ تہٕ زانو زِ تس ورٲے چھُنہٕ کِہیٖنۍ تہِ۔ أسۍ زانٛہہ مہٕ سوٗنٛچِو زِ یہِ زن چھُ سپدان تہِ چھِ أسۍ کران۔ سُہ چھُ ہمیشہِ امہِ باپتھ سپدان، کیٛازِکہِ تمِچ جٲنی چھِ سانہِ مٔنٛزۍ کٲم کران۔ یِم جان چیٖز أسۍ کران چھِ تہٕ ییٚمہِ چیٖز منٛز أسۍ جان چھِ، سُہ چھُ خۄداے سُنٛد تحفہٕ۔ تِم چھِنہٕ تِتھۍ چیٖز یِم سٲنۍ چھِ، یا أسۍ چھِ تِمن منٛز مٲہِر تہٕ أسۍ چھِ سٮ۪ٹھاہ ناکار کران آسان، ییٚلہِ زن حقیٖقتن أسۍ چھِ بیٚیہِ لُکن پرکھاوان آسان، یِم تتھ منٛز جان چھِنہٕ۔ مےٚ اوس بایبلُک مُطالعہٕ گرس منٛز کوٚرمُت۔ یِتھ کٔنۍ گٔے میٲنۍ منسٹری شروٗع۔ مےٚ کوٚر دۄن لۄکٹٮ۪ن بایبلن ہُنٛد مُطالعہٕ تہٕ پرٛٮ۪تھ کُنہِ ہٕنٛز گرٛنٛتھ ٲس 50۔ اکھ کوٗر ٲس دۄہہِ دِش یِوان، سۄ ٲس خانٛدر گرٛکان تہٕ سۄ روٗز بیٚیہِ زُو تِمنٕے دۄہن۔ ییٚلہِ سۄ گۄبہِ کھۄر روٗز، تٔمۍ ہیوٚت خراب محسوٗس سپدُن تہٕ سٮ۪ٹھاہ بٮ۪مار ٲس روزان۔ وۄنۍ سپُد تسُنٛد دیُن کُنہِ کُنہِ ساتہٕ۔ تسٕنٛزِ زندگی منٛز ٲسۍ سٮ۪ٹھاہ مسلہٕ تہٕ زانان چھِو، مےٚ تہٕ میانیو بیٚیو ویسو سوٗنٛچ، تس پزِ یُن تہٕ اسہِ کٔر کتھ شروٗع۔ خٲر، یہِ چھِ شرمہِ ہٕنٛز کتھ زِ تٔمۍ ہیوٚک نہٕ پنُن پان ضبطس منٛز تھٲوِتھ یہِ امہِ باپتھ، ییٚلہِ زن تس ییٚتہِ پزِ ہے یُن۔ تہٕ زانان چھِو، سۄ ٲس چیٖزن برونٛہہ کنہِ آسٲنی سان جُکان، سۄ ٲس پرٛٮ۪تھ لٹہِ پرٛٮ۪تھ کینٛہہ ونان، تس اوس افسوٗس، سۄ کیازِ چھنہٕ یور یِوان۔ تسٕنٛز زندگی ٲس کھُرکانٛگٕر ہِش، یہِ سوٗر واریاہس کالس چلان۔ أسۍ چھِ واریاہ یِتھۍ چیٖز کران تہٕ أسۍ چھُنہٕ پَے لگان زِ أسۍ کیٛاہ چھِ کران۔ أسۍ چھِ ییٖتیٛاہ مصروٗف آسان۔ پٔزۍ پٲٹھۍ، اَسہِ چھُنہٕ پتہ لگان أسۍ کیٛاہ چھِ کران۔ تہٕ مےٚ ٲسۍ ترٛےٚ شُرۍ تہٕ یوٚتام بہٕ زانان چھَس، بہٕ ٲسٕس نہٕ بیٚیہِ یژھان، مگر 2-3 وٕہٕرۍ ترٛٲو خۄدایَن میٲنِس ونَس منٛز بیٚیہِ شُرۍ سٕنٛز وۄمید۔ میون لۄکُٹ شُر اوس، تَمہِ ساتہٕ اوس سُہ 10 وُہُر، تہٕ اَوٕ کِنۍ سوٗنٛچ ڈیوَن، بہٕ چھَس مذاق کران۔ وٕچھوٕ تۄہہِ، تُہۍ کیٛاہ چھِو یژھان؟ مگر مےٚ کٔر یہِ کَتھ دृڑھتایہِ سۭتۍ محسوٗس، تہٕ تُہۍ چھِو زانان، تہٕ ڈیو چھُ اتفاق کرن وول انسان۔ تہٕ اَسہِ چھِ خوشی، اَسہِ زاو شُر، یُس وۄنۍ CEO چھُ، جویس مایر منسٹری سٹیٹ سایڈ پورشنُک وۄنۍ، پٔزۍ پٲٹھۍ۔ سانیو نیٚچویو منٛز چھُ اکھ ورلڈ مِشن چلاوان، تہٕ دوٚیِم سورُے میڈیا تہٕ آفسٕکۍ چرچٕکۍ ذمہٕ دٲری تہِ سنبھالان۔ اَوٕ کِنۍ سپدے تس سۭتۍ گۄبہِ کھۄر، مےٚ باسیو جان۔ ییٚلہِ تہِ بہٕ گۄبہِ کھۄر ٲسٕس آسان، مےٚ اوس جان باسان۔ کینٛہَن ہفتن تام ٲسٕس بہٕ تھکان محسوٗس کران، تمہِ پتہٕ اوس سورُے ٹھیٖک سپدان۔ مگر ییٚمہِ لٹہِ ییٚلہِ بہٕ بیٚیہِ زُو روٗزٕس، بہٕ گٔیَس سخت بٮ۪مار، پٔزۍ پٲٹھۍ گٔیَس سخت بٮ۪مار زِ بہٕ ٲسٕس نہٕ بستر پٮ۪ٹھ ؤتھِتھ بِہِتھ تہِ ہٮ۪کان، تہٕ بہٕ ٲسٕس صرف تہِ کران، یہِ کرُن ضروٗری اوس آسان، تہٕ یہِ چلیو 3 رٮ۪تن تام۔ یہِ اوس چلان، تہٕ ڈیو اوس گرٕ کِس پٔتۍ کِنۍ شُرٮ۪ن سۭتۍ گِنٛدان تہٕ مزٕ کران، تہٕ بہٕ ٲسٕس گرس منٛز بسترس پٮ۪ٹھ شۄنٛگِتھ آسان۔ ہے میانہِ خۄداے، کیٛاہ چھُ سپدان مےٚ سۭتۍ؟ گۄڈٕنٮ۪تھ ترٛیٚیہِ لٹہِ کٔر مےٚ یِژھ دُعا زانٛہہ تہِ نہ سوٗنٛچُم یُتھ بہٕ سپدیس بیٚیہِ زُو تہٕ جان اوسُم باسان، یِہوٚے اوس سٮ۪ٹھاہ۔ مگر ییٚمہِ لٹہِ بہٕ چھَس خۄدایَس پٮ۪ٹھ یقیٖن کران، صحت مند باپتھ چھَس بہٕ ڈیلیوری باپتھ۔ یہِ ڈیلیوری ٲس نہٕ آسان، کیٛازِکہِ تَسُنٛد وزن اوس 10 پونٛڈو کھۄتہٕ اکھ اونُس کم۔ تہٕ أسۍ ہٮ۪کو نہٕ ایپیڈیورلز واپس تہِ کٔرِتھ۔ شُرٮ۪و روٚستُے اوس نہٕ اَسہِ نِش بیٚیہِ کِہیٖنۍ تہِ۔ اَوٕ کِنۍ بہٕ ٲسٕس بٮ۪مار، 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 بٮ۪مار۔ اَوٕ کِنۍ ٲسٕس دُعا کران زِ خۄدایا، کیٛاہ چھُ غلط، کیٛاہ چھُ غلط، کیٛاہ چھُ غلط؟ خٲر، بہٕ روٗزٕس متی 7 کُن بڑان۔ متی 7 کُن پکو۔ وٕچھو کیٛاہ چھُ ونان۔ تہٕ بہٕ ہٮ۪کو نہٕ ؤنِتھ زِ متی 7 کہِ لٹہِ پرٕ مےٚ، توتہِ ٲسٕس نہٕ سمجھان۔ خطا مہ کٔرِو زِ تۄہہِ پٮ۪ٹھ تہِ خطا کھارن۔ یہِ سپُد مےٚ سۭتۍ 31 ؤری برونٛہہ، مےٚ سۭتۍ سپُد، خطا مہ کھٲرِو زِ تۄہہِ پٮ۪ٹھ تہِ خطا کھارن، کیٛازِکہِ یِتھ کٔنۍ تُہۍ خطا چھِو کھاران، تِتھ پٲٹھۍ کھارِ تۄہہِ پٮ۪ٹھ تہِ کانٛہہ خطا۔ تہٕ ییٚمہِ ناپہٕ سۭتۍ تُہۍ ناپان چھِو، تَمہِ ناپہٕ سۭتۍ یی تۄہہِ باپتھ تہِ ناپنہٕ۔ خۄداے چھُ مےٚ سۭتۍ غلط۔ ژےٚ کیٛازِ چھُتھ بہٕ یُتھ تھوٚومُت؟ بہٕ چھَس بٮ۪مار، کیٛازِ مےٚ چھُ خراب باسان، کیٛازِکہِ مےٚ چھُنہٕ فِکرِ تران، مےٚ چھُنہٕ ژےٚ پٮ۪ٹھ پوٗرٕ یقیٖن، توتہِ کیٛاہ چھُ غلط؟ یہِ روٗد واریاہن دۄہن تام چلان۔ پَے چھو، کُنہِ وِزِ کوٗتاہ عجیٖب چھُ باسان زِ کیٛازِ چھُ اَسہِ وارٕ وارٕ میلان، ییٚلہِ زن خۄداے اَسہِ سۭتۍ کتھ کرنٕچ کوٗشش چھُ کران، اَوٕ کِنۍ چھِ أسۍ أکِس مِنٹس منٛز بقایا پران۔ مگر یہِ سپُد یوٗتاہ اچانک، خۄداے آو میٲنِس دٮ۪ماغس منٛز سۄ کوٗر ہٮ۪تھ۔ تہٕ مےٚ بوٗز سورُے، تٔمۍ دِژ میٲنِس دٮ۪ماغس منٛز یہِ مےٚ تہٕ تِمو زنانو ووٚن۔ تہٕ ییٚمہِ آیات ہُنٛد اکھ حصہٕ، پٔزۍ پٲٹھۍ۔ تہٕ وۄنۍ یہِ حصہٕ آیات چھِ ونان، 6 چھِ ونان، پاک چیٖز مہٕ دِیِو بُتن تہٕ پنٕنۍ مۄختہٕ مہٕ ترٲیِو سورن برونٛہہ کنہِ۔ یہِ نہٕ سپدِ زِ تُہۍ مٲنٛڈِو سُہ پننٮ۪ن کھۄرن سۭتۍ تہٕ لِتھنٲوِتھ مارِوٕ تۄہہِ۔ خٲر، بہٕ چھُس ذٲتی طورس پٮ۪ٹھ مانان، تُہۍ ہیٚکِو لۄکٕٹۍ پٲٹھۍ ؤنِتھ، مگر بہٕ چھَس ذٲتی طور یقیٖن کران، مۄختہٕ یِم اَسہِ نِش چھِ، پاک چیٖز یِم اَسہِ نِش چھِ، سُہ چھُ طاقت لوٗکن سۭتۍ لول برنُک۔ تہٕ ییٚلہِ أسۍ لول چھِنہٕ بران، یہِ چھُ تِتھ پٲٹھۍ، یِتھ کٔنۍ چھُ دُشمن برونٛہہ کنہِ دٲرِتھ دیُن، پٔزۍ پٲٹھۍ دُشمنس برونٛٹھ کنہِ دٲرِتھ دیُن، تاکہِ سُہ مانٛڈِ کھۄرو تل۔ تہٕ تمہِ ساتہٕ چھُ بایبل ونان، تہٕ لِتھنٲوِتھ مارِوٕ تۄہہِ۔ لول چھُ اَسہِ بچاوان شیطانس نِش۔ میون مطلب چھُ، لول چھُ روحٲنی لڑایہِ ہُنٛد تھٔز جاے، یہِ کانٛہہ تہِ ہیٚکہِ کٔرِتھ۔ میون مطلب، لڑایہِ ہُنٛد تھوٚد مقام چھُ، یُس کانٛہہ تہِ ہیٚکہِ کٔرِتھ، سُہ گوٚو لُکن سۭتۍ محبت۔ خٲر، پَے چھا؟ بہٕ ٲسٕس عیٖسٲیی، مگر تُہۍ پرٛژھِو، کیٛاہ لُکن سۭتۍ لول بران چھِو؟ مےٚ آسہِ یِمو ووٚنمُت، آ، بہٕ چھَس لُکن لول بران، مگر میانہِ باپتھ اوس تیٚلہِ لول صرف مذہبی وۄپدیش تہٕ کتھن ہُنٛد اکھ دستہٕ، بیٚیہِ اکھ اصوٗل، اکھ خیال، تہٕ بیٚیہِ اکھ معموٗلی نل موٚت۔ یہِ اوس نہٕ میانہِ زندگی ہُنٛد ورتاوٕچ جاے۔ تہٕ اگر أسۍ تس کورِ سۭتۍ لول آسہِ ہے بوٚرمُت، تہٕ تس آسہِ ہے، اگر تہٕ کرہو، سُہ آسہِ ہے تس مدد کرُن۔ ییٚتہِ چھِ سٮ۪ٹھاہ یِمو ووٚنمُت آسہِ ہے، أسۍ چھِ یژھان ژٕ گژھکھ بیٚیہِ بیٹھکہِ منٛز یِنۍ باپتھ طاقتور سپدٕنۍ، ژےٚ پزی تتہِ آسُن، تاکہِ أسۍ کرو پننہِ طریٖقہٕ اِکوٹہٕ۔ تہٕ أسۍ چھِ کران، ژےٚ پیٚیی کینٛہہ لُکن ہٕنٛز جوٗرۍ، یہِ پرٛٮ۪تھ ہفتہٕ یی ژےٚ نِش مدد کرنہٕ باپتھ، چون گرٕ کرِ صاف یا بیٚیہِ کانٛہہ کٲم کرنہٕ، بہٕ دِمہٕ ژےٚ گروسری تہِ مٔلۍ ہٮ۪تھ، یہِ تہِ سپدِ۔ بہٕ دِمو گارنٹی۔ میانہِ بے عزتی کِنۍ وۄنۍ پٔکِو کُنہِ کُنہِ ساتہٕ یہِ مےٚ تعجب سپدان چھُ میانہِ زندگی منٛز کۭژاہ مسلہٕ چھِ۔ میون مطلب چھُ، پٔزۍ پٲٹھۍ چھُ تعجب سپدان زِ سانہِ زندگی منٛز کۭتیاہ مسلہٕ چھِ تہٕ أسۍ چھِنہٕ مرکزن جُڑِتھ ہٮ۪کان۔ أسۍ چھِ نیبن ورٲے، أسۍ نِش چھُنہٕ کانٛہہ تہِ نیب۔ پٔزۍ پٲٹھۍ چھُنہٕ کانٛہہ نیب۔ خۄداے چھُ اَسہِ نیب ہاوان، مگر نیب ورٲے لُکن چھُنہٕ نیب بوزنہٕ یِوان۔ تِم چھِ تِم چیٖز دُبارٕ کران گژھان، دُبارٕ بیٚیہِ دُبارٕ، دُے دُبارٕ۔ مگر اگر تۄہہِ کانٛہہ مسلہٕ چھُو ییٚتہِ سۭتۍ تُہۍ جدوجہد چھِو کران تہٕ چھُٹکارٕ چھُو نہٕ میلان تہٕ تُہۍ چھِو حلیٖمی سان خۄدایَس پرٛژھُن یژھان، کیٛاہ تَتہِ چھا کانٛہہ یہِ مےٚ وٕچھنہٕ چھا پچھتاو کرنٕچ ضروٗرت چھِ؟ تہٕ بہٕ چھَس نہٕ یہِ وَنُن یَژھان زِ پرٛٮ۪تھ کانٛہہ مسلہٕ یُس یِوان چھُ، سُہ چھُ تُہُنٛدِ فٲصلہٕ کِنۍ یِوان۔ یہِ چھِ بیوقوٗفی، بہٕ چھَس نہٕ یہِ زانٛہہ تہِ وَنان، مگر بہٕ چھَس پننہِ کہانی وَنان زِ خۄدایَن کِتھ پٲٹھۍ کٔر شروٗعات تَمِچ دخلت۔ ٲخرُک نہٕ بلکہِ ہیٚچھناونُک دوٚیمٮ۪ن پرکھاونہٕ کٮ۪ن خطرن باپتھ۔ وٕچھِو تُہۍ، مےٚ چھُنہٕ ییٚتٮ۪تھ کھڑا روزنُک یا بیٚہنُک کانٛہہ تہِ حق تہٕ نہ ٹیلی وِجنس پٮ۪ٹھ کٲنٛسہِ تہِ ہیٚچھناونُک، اگر میون کینٛہہ تہِ ذٲتی رازدٲری چھَنہٕ نٮ۪بر نیران۔ مےٚ چھُ باسان، اکھ لفظ خطاب کیٛاہ چھُ بنان؟ اگر تُہۍ تتھ حقیٖقتن چھِو سمجھان تہٕ زانان زِ کیٛاہ کتھ چھِو کران، بہٕ ہٮ۪کو ؤنِتھ، دوٚیمٮ۪ن پرکھاونُک چھُ بے حد خطرناک تہٕ یہِ پزِ نہٕ اَسہِ معموٗلی زانُن تہٕ نہ پزِ اَسہِ معموٗلی سونٛچ اپناوٕنۍ۔ پننہِ رایہِ مُتعلق اَسہِ پزِ خۄدایَس مدد منٛگُن تاکہِ سٲنِس سونٛچس تہٕ رایہِ منٛز یی زیادٕ لول۔ پٔزۍ پٲٹھۍ یی زیادٕ لول اَسہِ منٛز، سانہِ وَتہِ منٛز، سانہِ رایہِ منٛز یی زیادٕ لول۔ آمیٖن۔ وۄنۍ چھَس بہٕ یہِ پرن واجٮ۪ن یُس بایبلُک اکھ اِشارٕ چھُ، یُس کٲفی مزٕدار چھُ۔ تہٕ اَمہِ سۭتۍ یی کتھ بیٚیہِ مضبوٗط سپدان۔ اَوٕ کِنۍ ترٛاو وۄنۍ أسۍ متی 7 پٮ۪ٹھ نظر، لُکن مہٕ کھٲرِو راہ، تِہنٛزن خٲمین پٮ۪ٹھ مہٕ گٔژھِو، تِہنٛزن خٲمین ہٕنٛز غٲبت غٲبت مہٕ کٔرِو۔ یِنہٕ یُتھ سپدِ زِ ییٚمہِ ناپہٕ سۭتۍ تُہۍ ناپان چھِو، تَمی ناپہٕ سۭتۍ یی تۄہہِ تہِ ناپنہٕ۔ انصٲفی روح چھُ پھیٖرِتھ وار کران ہمسایہِ سٕنٛدِس بُتھِس پٮ۪ٹھ۔ داغ وٕچھُن چھُ سہل تہٕ پننِس بُتھِس مذاق کرُن یا وننُک طاقت چھُ، مےٚ دِیِو پنُن بُتھ صاف کرنہٕ، ییٚلہِ زن تُہُنٛد پنُن بُتھ چھُ بے عزتی سۭتۍ خراب سپُدمُت۔ پنٕنۍ بُتھِ پٮ۪ٹھ وۄتھرٲیِو بے عزتی تہٕ شاید ہیٚکِو تُہۍ ہمسایس ٹھیٖک رُمال دِتھ۔ پٔزۍ پٲٹھۍ ہیٚکِو تُہۍ تٔمِس ٹھیٖک رُمال دِتھ تیٚلہِ۔ وٕچھِو، حقیٖقتن کیٛاہ چھُ اِشارٕ؟ اگر تُہۍ اَمیُک مُطالعہٕ کٔرِو تہٕ مِثالہِ ہُنٛد اِستعمال کٔرِو أکی ٹرانسلیشنُک، یُس وَنان چھُ، پننِس بٲیِس مہٕ کٔرِو تسٕنٛدِ لۄکٹہِ عٲنکہٕ نِش تسٕنٛدِ أچھِ الگ، ییٚلہِ زن تُہنٛدِ أچھن منٛز چھُ ٹیلی فون پول موٗجوٗد، تہٕ تمی ساتہٕ چھُ یہِ اصلی ونان، تُہۍ ہیٚکِو نہٕ یہِ صحیح کٔرِتھ۔ اگر تُہۍ دوٚیمٮ۪ن چھِو وٕچھان تہٕ پانس کُن چھِو نہٕ نظر ترٛاوان، تہٕ کانٛہہ وتھ چھنہٕ یۄس تۄہہِ صحیح کٔرِتھ مذہبی وتہِ پٮ۪ٹھ پکناوِ۔ اکی لٹہِ بیٚیہِ بس، اسہِ پزِ نہٕ بد ورتاوٕچ اندیکھی کرٕنۍ۔ بہٕ چھس ونان زِ تُہۍ ہیٚکِو نہٕ انسان سُنٛد دِل پرکھٲوِتھ، کیازکہِ یہِ چھُ خۄدایس تام، سُہ سنبھالہِ دٲرِتھ دی۔ مگر واریاہ لٹہِ چھُ یہِ سپدان، ییٚلہِ خۄداے چھُ بُلاوان صحیح وتہِ کُن سُدھارنہٕ باپتھ۔ مگر اگر تُہنٛز أچھِ ٹیلی فون پول چھِ تہٕ سوٗنٛچِو کیٛاہ چھُ سپدان، مےٚ نِش چھُنہٕ، مگر پننٮ۪ن خیالن ہُنٛد استعمال کٔرِو۔ اگر مےٚ نِش ٹیلی فون پول چھُ أچھو نٮ۪بر نیران تہٕ بہٕ چھَس حٲضِر تُہنٛدیو أچھو پٮ۪ٹھ عٲنکھ والنہٕ باپتھ، أسۍ سٲری چھِ زانان کیٛاہ سپدِ، بہٕ ماراو تُہۍ پننہِ ٹیلی فون پول سۭتۍ۔ تُہۍ ٲسِو زخلت مار کھٮ۪تھ خوٗنہٕ سۭتۍ بٔرِتھ، ییٚلہِ بہٕ نِپٹیمُت آسہٕ تہٕ دۄکھٕ سان وَنہٕ، یہِ چھُنہٕ سپدان اکثر ییٚلہِ پانہٕ مذہبی عیسٲئی چھُ۔ بناونہٕ یِوان، ییٚلہِ زن پانہٕ مذہبی عیٖسٲے چھُ بناونہٕ یِوان۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ تہٕ اَسہِ پَزِ نہٕ یُتھ آسُن، اگر أسۍ منٛز اکھ أکِس مِنٹَس خٲطرٕ رُکاو تہٕ سونٛچو، کیٛاہ خۄدایَن چھا أسۍ پٔزۍ پٲٹھۍ معاف کرنہٕ خٲطرٕ بنٲومٕتۍ؟ او میانہِ خۄداے۔ میانہِ دوٚیِم کہانی۔ وۄنۍ چھُ مےٚ اَکہِ لَٹہِ أکِس واز پَرَن وٲلِس مُتعلِق کینٛہہ وَنُن، یُس تَسٕنٛزِ تعلیٖم ہٕنٛز خدمت باپتھ اوس نِنہٕ آمُت۔ مےٚ ووٚن تَس اِنسانَس مُتعلِق، چھِو زانان، یُس خرگوش پٹرن پٮ۪ٹھ بنٛد چھُ گژھان تہٕ کینٛہہ تہِ چھُنہٕ واپس اَنان ختم کرنہٕ باپتھ، یہِ اوس وتھراون وول۔ تُہۍ گٔیو جان۔ مگر چُنسی سۭتۍ روزِ جُڑِتھ۔ بس یہِ ووٚن مےٚ، تٔمِس مُتعلِق گوٚو مٔشِتھ، أسۍ چھِ تہٕ سامان وَنان۔ تَتھ أکِس کَتھ باتھِ باپتھ مٔشرٲیِو پننِس راے تھٲیِو جٲری۔ تَمہِ ساتہٕ کٔر مےٚ پرٛچار کرنٕچ کوٗشِش شروٗع۔ مےٚ باسیو، تَتہِ چھُنہٕ کانٛہہ خطاب۔ تہٕ تُہۍ چھِو زانان، وۄپدیش اوس نہٕ میانہِ باپتھ سہل۔ میون مطلب چھُ، یہِ چھُ اکھ تحفہٕ، یہِ دیُن ہیوٚچھ مےٚ۔ مےٚ چھُ تحفس منٛز میوٗلمُت یہِ رٲبطہٕ، تہٕ اَوٕ کِنۍ چھَس نہٕ اَتھ پٮ۪ٹھ کٲم کران۔ مےٚ چھَنہٕ جدوجہد پٮ۪وان کرٕنۍ۔ اَمہِ ساتہٕ چھُنہٕ مےٚ کانٛہہ پریشٲنی سپدان کینٛہہ تہِ وننس منٛز، ییٚلہِ بہٕ وۄپدیش چھَس دِوان۔ پننہِ گرِ کُن چھَس وٕچھان روزان زِ کر مۄکلہِ یہِ، بہٕ چھَس ہمیشہِ وٕچھان آسان۔ مےٚ چھُ پَے زِ تَتہِ چھُ اکھ مسلہٕ۔ سُہ اوس مےٚ باپتھ 2 یا 3 ہفتن ہیوٗ، تہٕ بہٕ ٲسٕس کینٛہہ مجلس اکھ ہفتہٕ برونٛہہ کران۔ تَمہِ وقتہٕ ٲس بہٕ لۄکٕٹ مجلس کران، ییٖژاہ بٔڑ نہٕ ظٲہِر اوس۔ بہٕ ٲسٕس نہٕ تَمہِ وقتہٕ ٹیلی وِجنس پٮ۪ٹھ، مگر تۄہہِ چھا پَے، أسۍ ٲسۍ ہمیشہِ یژھان زِ خۄداے گوٚژھ اَسہِ بڑاو دیُن۔ مگر ییٚلہِ تہِ أسۍ ہنا ہیوٚر کھسنٕچ کوٗشِش ٲسۍ کران، سون جسم اوس نہٕ یژھنہٕ پتہٕ تہِ بۄن وسان۔ تہٕ میون خواب اوس عظیٖم چیٖز کرٕنۍ تہٕ رٕژ شے سٲرسٕے دُنیاہَس منٛز پھٔہلٲوٕنۍ۔ بہٕ ٲسٕس یژھان ہٕنٛدِ طاقتہٕ سۭتۍ بٔرِتھ دُنیا کٮ۪ن لوٗکن سۭتۍ بٲگرن باپتھ۔ یہِ یژھا برن خۄدایَن میٲنِس دِلس منٛز۔ مگر تس ٲس مےٚ کینٛہہ مُشکِل سبق ہیٚچھناوٕنۍ تہٕ جایہِ تام واتنہٕ باپتھ ییٚتٮ۪تھ بہٕ آز چھَس۔ بہٕ چھَسو تۄہہِ عرض کران زِ ییٚلہِ خۄداے کُنہِ چیٖزٕ باپتھ کرناونٕچ کوٗشِش چھُ کران تہٕ سُہ مہٕ وُڑٲوِو، سُہ کیٛاہ چھُ ہیٚچھناوُن یژھان، ہیٚچھِو۔ کیٛازِکہِ خۄدایَس نِش چھُ سٮ۪ٹھاہ کینٛہہ اَسہِ باپتھ، یہِ نہٕ أسۍ سوٗنٛچِتھ تہِ ہٮ۪کو۔ أسۍ چھِ صرف بیکار کینٛہہ چیٖز کران، ییٚمیُک تہِ کانٛہہ نتیٖجہٕ چھُنہٕ نیران۔ میون مطلب، خۄداے یہِ کران چھُ، سُہ اَوٕ باپتھ زِ أسۍ ہٮ۪کو کٲنٛسہِ مُتعلق راے بنٲوِتھ تہٕ پتہٕ بیکار، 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 بیکار کتھِ مُتعلق۔ مطلب، پرٛٮ۪تھ کٲنٛسہِ کیٛازِ چھُ ونُن ضروٗری؟ أسۍ کیٛاہ چھِ سونٛچان، ییٚلہِ زن زیادٕ تر وقت یہِ سونٛچان چھِ، سُہ کیٛاہ بیکار چھِ کتھِ پٮ۪ٹھ ٹِکِتھ آسان؟ مےٚ چھِ وۄمید تُہۍ ٲسِو وُنہِ تہِ ڈرائیونگ کرنس منٛز جان۔ پٔزۍ پٲٹھۍ ٲسِو تُہۍ ڈرائیونگ کرنس منٛز جان۔ اَمہِ پتہٕ چھُ مےٚ نیرُن از رٲژ۔ کٲنٛسہِ چھا مدد سپدان از؟ پٔزۍ پٲٹھۍ چھا کٲنٛسہِ مدد سپدان از؟ تۄہہِ باسیو از جان، اَمہِ پتہٕ چھُ مےٚ نیرُن۔ تہٕ چلو۔ تہٕ یوٚدوَے تُہۍ ٹیلی وِجن بنٛد کرُن سونٛچان چھِو، مہ کٔرِو۔ کیٛازِکہِ تۄہہِ چھُو یہِ بوزُن۔ تہٕ تَمہِ 3 ہفتہٕ پتہٕ آیَس بہٕ گرٕ تہٕ ڈیوَس وَنان، بہٕ ٲسٕس وَنان، مےٚ چھُنہٕ پَے مےٚ سۭتۍ کیٛاہ چھُ غلط، مگر مےٚ چھُ باسان پرٛچارَس باپتھ چھُنہٕ مےٚ نِش خطاب۔ تٔمۍ ووٚن، مون زِ ژٕ ہٮ۪کَکھ نہٕ ؤنِتھ، چون پرٛچار چھُ ٹھیٖک، مگر ٲسٕس زانان، اَوٕ کِنۍ ووٚنمَس، بہٕ گژھٕ آفِس، بہٕ شۄنٛگہٕ نہٕ توٚتام، یوٚتام نہٕ خۄداے مےٚ جواب دی۔ بہٕ گٔیَس آفِس تہٕ ڈیو گوٚو شۄنٛگنہِ۔ بہٕ لٔجِس خۄدایَس نِش جواب میلنٕچ کوٗشِش کرنہِ، کینٛہہ تہِ، کینٛہہ تہِ، کینٛہہ تہِ نہٕ۔ بیٚیہِ دۄہ صُبحَس آو ڈیو مےٚ نِش، تٔمۍ ووٚنُم، مےٚ چھِ پَے زِ ژےٚ سۭتۍ کیٛاہ چھُ غلط۔ ٹھیٖک چھُ، وۄنۍ بہٕ، او، آ، ژےٚ چھُے پَے مےٚ سۭتۍ کیٛاہ چھُ غلط، ٹھیٖک، ژےٚ مطلب کیٛاہ، ژےٚ سۭتۍ کیٛاہ چھُ سٮ۪ٹھاہ غلط؟ بہٕ چھَس خۄداے سٕنٛدِ طرفہٕ۔ بہٕ چھَس خۄداے سٕنٛدِ طرفہٕ بوزُن یَژھان، ڈیو سٕنٛدِ طرفہٕ چھَس نہٕ بوزُن یَژھان۔ مگر خۄداے اوس مےٚ پٔتۍ کِنۍ۔ خۄداے اوس مےٚ پٔتۍ کِنۍ تہٕ مےٚ یہِ فخر اوس تَتھ پٔتۍ کِنۍ۔ تٔمۍ ووٚن نہٕ مےٚ زِ ژےٚ کیٛاہ چھُے غلط۔ تٔمۍ ووٚن ڈیوَس، تاکہِ بہٕ سُدھارٕ۔ مےٚ پیوٚو بیٚیہِ بۄن وَسُن، بیٚیہِ پیوٚو مےٚ بۄن وَسُن۔ مطلب، بہٕ ٲسٕس وَنُن یَژھان زِ خۄدایَس کٔر مےٚ سۭتۍ کَتھ۔ تہٕ مےٚ چھُ پَے زِ مسلہٕ کَتٮ۪تھ چھُ، یہِ مےٚ پانَس تہٕ خۄدایَس منٛز باگ تھوٚو۔ تہٕ ڈیو اوس وَنُن تہٕ تَتھ مُتعلق زٕہٕنۍ تہِ۔ تہٕ یہِ تہِ اوس خۄدایَن ووٚن نہٕ مےٚ۔ تٔمۍ ووٚن تس ٲخٕر کار، "بہٕ چھَس ٹھیٖک، کیٛاہ چھُ غلط؟" تٔمۍ ووٚن، "ژےٚ چھُے جان پٲٹھۍ پَے زِ ژٕ کینٛہہ ہفتہٕ برٛونٛہہ ییٚلہِ سُہ درٛاو فلن فلن چرچہِ منٛز تہٕ ژےٚ اوسُتھ تسٕنٛدِ وۄپدیشس مُتعلق کینٛہہ ووٚنمُت تہٕ ژےٚ اوسُتھ باسیومُت زِ سُہ چھُ پرٛٮ۪تھ جایہِ بے مطلب کتھ کران۔" مےٚ ووٚن، "آ۔" تٔمۍ ووٚن، "خٲر، خۄدایَن ہوو مےٚ زِ مسلہٕ کیٛاہ چھُ۔" پَے چھو تٔمۍ کیٛاہ ووٚن؟ "مےٚ سۭتۍ چھُنہٕ کانٛہہ مسلہٕ۔" تہٕ پتہٕ تھٲو ڈیون تِمن کتھن پٮ۪ٹھ أکِس پٮ۪ٹھ اونٛگُج، چیٖزن پٮ۪ٹھ تھٲیِو اونٛگُج۔ کیٛازِکہِ تٔمۍ ووٚن، "بوز، بہٕ چھُس ژےٚ وَنان۔ یہِ خۄدایَن مےٚ ووٚن، بہٕ چھُس أزۍ تی ژےٚ وَنان۔ ژےٚ کیٛاہ پَزی اَتھ سۭتۍ کَرُن، یہِ چھُے ژےٚ تام۔" یہِ ؤنِتھ درٛاو سُہ نٮ۪بر تہٕ بہٕ روٗزٕس فریٖسیَنن پٮ۪ٹھ کھڑا، گۄڈٕنِچ کَنہِ کُس دی دٲرِتھ؟ اگر تَمہِ پتہٕ سۭتۍ بحث آسہِ ہے مےٚ کوٚرمُت، تہٕ بہٕ راوراوٕ ہا تَمہِ وقتُک وَزن۔ بہٕ چھَس یَژھان یہِ بوٗزِو۔ بہٕ چھَس وَنان، أسۍ چھِ سٮ۪ٹھاہ کینٛہہ وَنان۔ أسۍ چھِنہٕ خۄدایَس کٲم کرنہٕ دِوان۔ پٔزۍ پٲٹھۍ چھِنہٕ خۄدایَس کٲم دِوان کرنہٕ۔ أسۍ چھِ سمجھاونٕچ کوٗشِش کران روزان سارنٕے کیٛاہ چھُ غلط۔ سمجھاوُن گژھِ خۄدایَس پٮ۪ٹھ ترٛاوُن۔ پٔکِو وۄنۍ۔ اَمہِ سۭتۍ میلوٕ تۄہہِ پننہِ زندگی منٛز کینٛہہ مسلہٕ حل کرنس منٛز مدد، مطلب کینٛہہ زانان چھِو۔ ہمیشہِ مےٚ لیکھان روزان، بہٕ چھَس نہٕ ہٮ۪کان پننِس خانٛدارس سۭتۍ کتھ باتھ کٔرِتھ، پرٛٮ۪تھ چیٖزس پٮ۪ٹھ چھَنہٕ کینٛہہ ہٮ۪کان کٔرِتھ۔ کیٛاہ چھُ غلط؟ خٲر چھُ ونان، اکوے چیٖز ٲسِو تُہۍ بار بار ونان۔ سٮ۪ٹھاہ لوٗکھ چھِ ییٚتٮ۪تھ مےٚ شُکریہ کران۔ خٲر، کُنہِ وِزِ چھِو تۄہہِ لوٗکھ تہِ اکوے چیٖز بار بار کران، یہِ چھُنہٕ سارنٕے زنانن مُتعلق۔ آ، پٔکِو خاتوٗن، سرپوف چش، ٹھیٖک چھُ۔ تہٕ ڈیو درٛاو، ییٚتہِ روٗد نہٕ کانٛہہ تہِ مےٚ تہٕ خۄدایَس ورٲے۔ اَوٕ کِنۍ گٔیَس بہٕ یِتھُے آفِس، زَن اوس سورُے ٹھیٖک ٹھاک۔ بایبلس منٛز چھُ امہِ طریٖقُک کانٛہہ چیٖز مدتہِ باپتھ، تہٕ اَوٕ کِنۍ چھَس بہٕ گۄڈَے توبوٗدس منٛز تہٕ وَنہِ چھُ اکھ کیُل۔ پٔزۍ پٲٹھۍ۔ وۄنۍ چھَس بہٕ توبوٗدس منٛز، وۄنۍ چھُ اکھ کیُل۔ یعقوب 1:31۔ میانیو بایو، تۄہہِ سۭتۍ بنہٕ نہٕ زیادٕ وۄپدیش دِنہٕ وٲلۍ، کیازِکہِ تۄہہِ چھِو پَے، أسۍ وۄپدیش دِنہٕ وٲلۍ ٹھہرو بیٚیہِ تہِ خطاوار۔ اَوٕ کِنۍ پیوٚو نہٕ خۄدایَس ڈیوَس سۭتۍ قرار کرُن، چاہے ڈیوَس اوس مےٚ سۭتۍ اتفاق۔ سُہ اوس نہٕ تِمو منٛز اکھ، یِم برونٛہہ کَنہِ کھڑا گٔژھِتھ چھِ تعلیٖم دِوان۔ اَوٕ کِنۍ چھِ یژھان تُہۍ بوٗزِو یہِ۔ سٲری انصاف چھُ خطرناک آسان، مگر میانہِ خیال چھُ ساروی کھۄتہٕ خطرناک چیٖز یہِ تُہۍ کران چھِو۔ سُہ گوٚو پننِس کٲنٛسہِ پیش وٲلِس پرکھاوُن، یا چھُ سُہ تہِ کُنہِ چیٖزُک پریکٹس کران یُس تُہۍ چھِو کران۔ کیازِکہِ بہٕ ٲسٕس صاف طور ونان یہِ وننہٕ ورٲے زِ سُہ چھُنہٕ تیوٗتاہ جان ہیٚچھناوان یوٗتاہ بہٕ چھَس ہیٚچھناوان۔ بہٕ ٲسٕس ونان بہٕ ٲسٕس زیادٕ ہیٚچھناوان جان۔ ضروٗر آسہٕ بہٕ نِشانس پٮ۪ٹھ روزنہٕ باپتھ یِمن چیٖزن مہ دِیِو وۄنۍ وسنہٕ۔ مطلب، تِمو ہفتو میانیو دۄیو کتھو منٛز اکھ، ہرشے پینسلوینیاہس منٛز پیوٚو مےٚ پرٛژھُن لُکن، بہٕ کتھ مُتعلق ٲسٕس کتھ کران۔ تہٕ ضروٗر درٛایَس بہٕ یِمن خرگوش پٹرن پٮ۪ٹھ نٮ۪بر۔ بہٕ چھَس عام طورس پٮ۪ٹھ سارنٕے واپس اننس تہٕ سُہ انجامس تام واتناونہٕ باپتھ جان۔ خۄداے چھُ ونان، سۄ ٲس، اگر تُہۍ چھِو یژھان تُہنٛز کٲم کرِ سُہ تہٕ لُکن تام واتناوِ وعدٕ تہٕ کٲنٛسہِ ٹیٖچرس مہ پرکھاونٕچ ہمت کٔرِو۔ اَسہِ پَزِ نہٕ کانٛہہ تہِ پرکھاوُن، کیٛازِکہِ یِہوٚے چھُ خاص طور اکڑ تہٕ گمنڈ۔ اگر أسۍ کٲنٛسہِ پرکھاوان تہٕ سُہ چھُ سانہِ طریٖقٕچ کٲم کران، سُہ گوٚو شیطان۔ خٲر، بہٕ چھَس یژھان زِ تُہۍ کٔرِو خۄداے سٕنٛدِس محبتہٕ کِس وَتہِ پٮ۪ٹھ پکنہٕ باپتھ دُعا۔ پولن کٔر چرچہِ باپتھ دُعا تہٕ ووٚنُن، بہٕ چھُس دُعا کران زِ مےٚ منٛز بڑِ لول۔ امیُک مطلب چھُ بڑِ زیادٕ زیادٕ لُکن سۭتۍ جان ورتاو، یُتھ ورتاو تُہۍ پانس سۭتۍ یژھان چھِو۔ یہِ دُعا چھِ اصلی محبت، تہٕ یہِ چھُ روحٲنی لڑایہِ منٛز ساروی کھۄتہٕ جان۔ اگر تُہۍ حقیقتاً دشمنس پٮ۪ٹھ فتح چھِو حٲصِل کرُن یژھان، تہٕ تمیُک چھُ اکھ طریقہٕ تس سۭتۍ زیادٕ محبت کرُن۔ مےٚ چھُ یقین زِ اسہِ پزِ جان تہٕ مضبوٗط محبتس پٮ۪ٹھ ظۄن دیُن۔ پوٚز آسنہٕ زندگی ہٕنٛز شروٗعات سپدے بڑٕ خراب۔ لۄکچارس سپدیو میون استحصال تہٕ مےٚ باسیو بہٕ ہٮ۪کہٕ نہٕ زانٛہہ تہِ زندگی زُوِتھ، بہٕ ہٮ۪کہٕ نہٕ زانٛہہ تہِ کینٛہہ کٔرِتھ، ہمیشہٕ روٗزٕس غلطی کران۔ مگر ییٚلہِ مےٚ خۄداے سٕنٛدِ وعدُک مُطالعہٕ شروٗع کوٚر تہٕ پزر زونُم، تیٚلہِ آو مےٚ پنُن من ٹھیٖک بناونُک طاقت، تہٕ بہٕ چھَس یژھان تُہۍ زٲنِو زِ پننِس دُشمنس پٮ۪ٹھ چھُ قوبوٗ پرٛاوُن۔ خۄدایَس نِش چھُ تُہنٛدِ باپتھ جان منصوٗبہٕ، تُہنٛدِ باپتھ حٲرٲنی وول منصوٗبہٕ، تہٕ سُہ چھُ یژھان پرٛٮ۪تھ وقتہٕ گژھِو بہتریٖن کھۄتہٕ بہتر گژھٕنۍ۔ تہٕ بہٕ چھَسو تۄہہِ حوصلہٕ دِنہٕ باپتھ ونان، خۄداے سٕنٛدِس بہتریٖن کھۄتہٕ کمس پٮ۪ٹھ مہ گژھِو رٲضی تہٕ تُلِو لطف۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔